السلام علیکم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، آز یُس اَسہِ ٹاپِک چھُ، سُہ چھُ national parks, national parks in India, national parks in India۔ گۄڈٕنیتھٕے وٕچھو أسۍ یہِ نیشنل پارک کیٛاہ گوٚو۔ A national park is a large area of land. A national park is a large area of land protected by the government for conservation purposes because of its natural beauty, plants or animals, and which the public can usually visit. بیٚیہِ کَرٕ بہٕ رِپیٖٹ یہِ۔ A national park is a large area of land protected by the government for conservation purpose because of its natural beauty, plants or animals, and which the public can usually visit. چوٗنٛکہِ یُس اِنڈیا چھےٚ، اِنڈیاہَس منٛز چھِ بے شُمار نیشنل پارک۔ اِنڈیاہَس منٛز چھِ بے شُمار نیشنل پارک، واریاہ بَجہِ نیشنل پارکہٕ چھِ، تہٕ یِمَن منٛز کَرو أسۍ کینٛہہ ڈِسکس۔ یِمَن منٛز چھِ اَکھ یَتھ ناو چھِ بانڈی پوٗر اینڈ ناگرہول نیشنل پارک، یُس کرناٹکس منٛز لوکیٹ گژھان چھِ، یعنی یُس ایسٹیبلش آمٕژ چھِ کرناٹکس منٛز کرنہٕ۔ یُس یہِ بانڈی پوٗر نیشنل پارک چھےٚ، سپیشل فیٖچٲرٕس کیٛاہ چھِ اَتھ؟ Veritable paradise for wildlife, moderate climate and diverse geographical features, dry and tropical mixed deciduous forest چھِ اَتھ منٛز۔ چھِ کَتہِ یہِ؟ لوکیشن اَمِچ کیٛاہ چھےٚ؟ Situated within the Chamarajanagar district of Karnataka, halfway down the Mysore Ooty highway. یُس اَمِچ پرٛایم اَٹریکشن چھِ، پرٛایم اَٹریکشن کیٛاہ چھِ اَتھ؟ یہِ چھِ آمٕژ ایسٹیبلش کرنہٕ، یہِ چھِ آمٕژ کنسِڈر کرنہٕ نیشنل پارک 1973 منٛز۔ It became one of the first of India's tiger reserves. Mainly چھِ اَتھ منٛز چھِ مُختٔلِف قٕسم اینِمٕلز یِوان لَبنہٕ، تہٕ مگر موسٹلی چھِ یہِ آمٕژ یِم ٹایگٲرٕس چھِ یِہِنٛدِ بچاو باپتھ ایسٹیبلش کرنہٕ۔ گوٚو بیٚیہِ وَنہٕ بہٕ، بانڈی پوٗر نیشنل پارک یُس چھِ، یہِ چھِ کرناٹکس منٛز لوکیٹ۔ 1973 منٛز چھِ یہِ آمٕژ رِکوگنایز کرنہٕ ایز نیشنل پارک، تہٕ مین یُس اَتھ منٛز چھِ اَٹریکشن چھِ، that is the tiger. تہٕ مُختٔلِف، بہٕ وَنہٕ گۄڈٕنیتھٕے، یہِ ووٚن مےٚ تۄہہِ یہِ چیٖز زِ ٹایگر یوت چھِنہٕ اَتھ منٛز کینٛہہ، اَتھ منٛز چھِ باقٕے اینِمٕلز تہِ، مگر مین پٔرپز یُس اَمیُک چھُ، سُہ چھُ آمُت ٹُو پرٛزٔرٕو the tiger. یِتھَے پٲٹھۍ چھِ بیٛاکھ نیشنل پارک یُس اِنڈیاہَس منٛز چھِ، that is Corbett National Park. Corbett National Park, یہِ چھِ بیٛاکھ اَکھ نیشنل پارک۔ یُس کاربیٹ نیشنل پارک چھِ، it is first national park of India، چھِ گۄڈٕنِچی۔ Hilly and river valleys, plateaus and ravines چھِ اَتھ منٛز۔ اَتھ منٛز چھِ deciduous forests consisting 110 tree species. Lower areas are mainly populated by sal, pine, shisham and khair trees. Year of designation as national park, formerly known as Hailey National Park, established by Jim Corbett in 1936. Jim Corbett by 1936 منٛز چھُ یہِ آمُت یہِ بناونہٕ، یہِ نیشنل پارک۔ چھِ کَتٮ۪تھ یہِ؟ یُس اَمِچ لوکیشن چھےٚ، 63 kilometre southward of national Uttaranchal, یعنی سٹیٹ اُترانچلس منٛز چھُ یہِ لوکیٹ گژھان۔ یُس اَمیُک ٹوٹل ایریا چھِ، that is 52,082 hectares چھُ اَمیُک ٹوٹل۔ پرٛایم اَٹریکشن کیٛاہ چھِ اَتھ منٛز؟ اَمیُک پرٛایم اَٹریکشن، خاص توجہ، اَتھ منٛز چھِ mostly tigers, leopards, crocodiles, sloth bear, Himalayan black bear, dhole, jackal, yellow throated marten, Himalayan palm civet, Indian grey mongoose. بیٚیہِ کَرٕ بہٕ رِپیٖٹ، کاربیٹ نیشنل پارک یُس چھِ، یہِ چھِ بیٛاکھ اَہم نیشنل پارک، تہٕ یُس جِم کاربیٹن چھِ بنٲومٕژ 1936 منٛز، اور یہِ چھِ سٹیٹ اُترانچلس منٛز وٕنکیٚنَس لبنہٕ یِوان۔ بیٛاکھ اکھ نیشنل پارک، اَہم نیشنل پارک ہندوستانٕچ، یَتھ ناو چھِ کنہا نیشنل پارک، یَتھ ناو چھِ کنہا national park. The number of tigers has doubled and barasingha have crossed the 450 mark. Deciduous forests surrounded by valley and plateaus. یعنی کہِ اَتھ منٛز چھِ ٹایگٲرٕس چھِ اَتھ منٛز، باراسِنگا چھِ اَتھ منٛز، یِہٕنٛز واریاہ پاپُلیشن چھِ وٕنکیٚنَس لَبنہٕ یِوان اَتھ نیشنل پارکہِ منٛز۔ تہٕ اَتھ منٛز چھِ ڈِسِڈَس فارٮ۪سٹٕز تہِ، بیٚیہِ چھِ اَتھ منٛز یِم ڈِسِڈَس فارٮ۪سٹٕز چھِ، بیٚیہِ چھُ یُس یہِ نیشنل پارک چھِ، it is surrounded by valleys and plateaus. یہِ چھِ آمٕژ ڈِزِگنیشن چھِ أمِس اَتھ میلمٕژ as a national park in 1955 and as a national park in 1905 and as tiger reserve in 1975. Location چھِ کَتَتھ یہِ؟ Forests of the central lands of Mandla and Balaghat districts in Madhya Pradesh. یعنی یُس کنہا نیشنل پارک چھِ، یہِ چھِ سٹیٹ مدھیہ پردیشس منٛز لوکیٹ گژھان۔ اَمیُک ٹوٹل ایریا یُس چھِ، اَمیُک ٹوٹل ایریا چھِ 940 سکویر کِلومیٖٹٲرٕس۔ اَتھ منٛز کیٛاہ کیٛاہ چھِ اینِمٕلز خاص کٔرِتھ؟ اَتھ منٛز چھِ بارہ سنگا، چیتا سامبر، black duck, barking deer, gaur, hog deer, chousingha, bison, boar, tiger, leopard وغیرہ وغیرہ۔ اَتھ منٛز چھِ بے شُمار جانور، بے شُمار اینِمٕلز چھِ اَتھ کنہا نیشنل پارک یُس چھِ یَتھ مدھیہ پردیشس منٛز چھِ لَبنہٕ یِوان۔ بیٛاکھ اَکھ بٔڑ بار نیشنل پارک یُس اِنڈیاہَس چھِ تہٕ واریاہ مشہوٗر چھِ، یَتھ ناو چھِ کازی رنگا نیشنل پارک۔ کازی رنگا نیشنل پارک۔ یہِ چھِ listed in World Heritage Site، یعنی کازی رنگا نیشنل پارک یُس چھِ، یہِ چھِ listed in World Heritage Site, year of designation as national park 1985، یعنی 1985 منٛز چھِ یہِ ڈِزِگنیٹ آمٕژ کرنہٕ as a national park. Location چھِ کَتٮ۪تھ یہِ؟ District of Golaghat and Nagaon in Assam. یعنی کازی رنگا نیشنل پارک یُس چھِ، یہِ چھِ سٹیٹ آسامَس منٛز لَبنہٕ یِوان۔ اَمیُک ٹوٹل ایریا یُس چھِ، that is 42,900، sorry، اَمیُک ٹوٹل ایریا یُس چھِ، that is 429 square kilometres. یُس اَمیُک ٹوٹل ایریا چھِ، that is 429.93 square kilometres with additional area of 429.40 square kilometres. Prime attraction یُس اَمِچ چھِ، that is one horned rhinoceros, Asiatic elephant, Asiatic wild buffalo and Royal Bengal tiger چھِ۔ یعنی بیٚیہِ وَنہٕ بہٕ، کازی رنگا نیشنل پارک یُس چھِ، یہِ چھِ مینلی، یعنی یہِ سٹیٹ آسامَس منٛز چھِ یہِ، اور یہِ چھِ ایسٹیبلش آمٕژ کرنہٕ 1985 منٛز۔ اَمیُک ٹوٹل ایریا یُس چھِ، 429.93 سکویر کِلومیٖٹٲرٕس۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ اَکھ اَہَم نیشنل پارک یُس ہِندُستانَس منٛز چھِ، that is known as the Dudhwa National Park. اَمِکۍ سپیشل فیٖچٲرٕس چھِ، 47 species of mammals are found at Dudhwa. یعنی یُس سُہ دُدوا نیشنل پارک چھِ، اَتھ منٛز چھِ 47 species of mammals. Of these, 13 species are endangered. یعنی کہِ 47 سپیشیٖز چھِ آمٕژ ممیلَن ہٕنٛز، یَتھ منٛز 13 سپیشیٖز چھِ، یِم چھِ اِنڈینجٲرڈ۔ اِنڈینجٲرڈ مطلب گوٚو، اگر یِہٕنٛز پروٹیکشن یی نہٕ کرنہٕ کِہیٖنۍ، دیکھ بھال یی نہٕ کرنہٕ کِہیٖنۍ، تیٚلہِ گژھن یِم ایکسٹِنکٹ، یِم چھِ خطرَس منٛز وٕنکیٚنَس، یِمَن چھِ زبردست کِیَر کرنٕچ کوٗشِش۔ The only place in the world inhabited by five species of tiger, five species of deer. یعنی سُہ چھِ، یہِ جاے چھِ، یُس دُدوا نیشنل پارک چھِ، یہِ چھُ ورلڈَس منٛز ساروِیو منٛز سُہ اَکھ جاے، ییٚتہِ فایِو سپیشیٖز آف ڈِیَر لَبنہٕ یِوان چھِ۔ Year of designation as national park, it was designated as national park on 1st February 1977. Location چھِ کَتہِ یہِ؟ Near Palia in Lakhimpur Kheri district in foothills of Himalayas in Terai region of Uttar Pradesh. یعنی یُس سُہ دُدوا نیشنل پارک چھِ، شارٹس منٛز وَنو أسۍ یہِ چیٖز زِ یُس سُہ اُتر پردیش چھِ، اُتر پردیش سٹیٹس منٛز چھِ دُدوا نیشنل پارک۔ ٹوٹل ایریا یُس چھُ اَتھ، that is 490 square kilometres. اور اہم اینیملز یِم اَتھ منٛز چھِ، this includes the hog deer, swamp deer, barking deer, sambar, wild boar, leopard, tiger, rhino چھِ اَتھ دُدوا نیشنل پارکہِ منٛز لَبنہٕ یِوان۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ اَکھ، یُس تۄہہِ ناو بوٗزمُت آسیو اَمیُک، یَتھ ناو چھِ گِر نیشنل پارک۔ سپیشل فیٖچٲرٕس کیٛاہ چھِ؟ Its ecosystem nature's 450 species of plants. Its ecosystem nurtures 450 species of plants, 350 species of birds, 32 mammal species and 24 reptiles. بٔڑ بار اہم نیشنل پارک یُس چھُ یہِ گِر نیشنل پارک، یہِ چھِ آمٕژ ڈِزِگنیٹ کرنہٕ ایز نیشنل پارک اِن 1965 منٛز۔ لوکیشن چھِ کَتہِ یہِ؟ گِر، 42 kilometers from Junagadh in Gujarat۔ یعنی گِر نیشنل پارک یُس چھِ، یہِ چھُ گُجراتس منٛز، گُجرات سٹیٹس منٛز چھُ یہِ موٗجوٗد۔ اور اَمیُک ٹوٹل ایریا یُس چھُ، that is 1421.13 square kilometers۔ خاص اینِمٕلز یِم اَتھ منٛز چھِ، یِم اَمیُک ویلیو بڑاوان چھِ، یِمن منٛز چھِ چیتل، چوسنگا، Asiatic lions, leopard, lion, sambar, bluebuck. یِتھَے پٲٹھۍ چھِ بیٛاکھ اکھ اہم نیشنل پارک انڈیاہٕچ، یَتھ ناو چھُ سُندربنز نیشنل پارک۔ اَمِکۍ سپیشل فیوٗچرز کیٛاہ چھِ؟ Special features: a UNESCO World Heritage Site, one of the world's largest delta of the mangrove. یہِ چھِ ایسٹیبلش آمٕژ کرنہٕ as a national park, year of designation as national park. Location یُس اَمِچ چھِ، لوکیشن چھِ اَمِچ پیالی، ویسٹ بنگال۔ ایریا چھِ اَمیُک 1330.10 square kilometers. Prime attraction یِم اَتھ منٛز خاص اینِمٕلز چھِ، یِمن منٛز چھِ بنگال ٹائیگر، رِڈلے چھِ، سی ٹرٹل چھِ، پورپوائز چھِ، وائلڈ بور چھِ، پینگولن چھِ، گینجیٹک ڈولفن چھِ اَتھ منٛز۔ اَمہِ علاوٕ چھِ، یِم گٔے بَجہِ بَجہِ نیشنل پارکز۔ اَمہِ علاوٕ چھِ باقی مُختٔلِف نیشنل پارکز یِم ہِندوستانَس منٛز چھِ۔ یِمَن منٛز چھِ اَکھ نیشنل پارک یَتھ ناو چھُ راجا جی نیشنل پارک، یہِ چھُ اُترانچلَس منٛز۔ بالک پونگ، یہِ چھُ اروناچل پردیشَس منٛز۔ سِمپلی پال نیشنل پارک، یہِ چھُ اُڑیساہَس منٛز۔ نندن کنن چھُ، یہِ چھُ اُڑیساہَس منٛز۔ گِرماتھا چھِ، یہِ چھُ اُڑیساہَس منٛز۔ نمدفا چھِ، یہِ چھِ اروناچل پردیشَس منٛز ییٚتہِ۔ ویلودار بلیک بک سینکچری چھُ گُجراتَس منٛز۔ وائلڈ آس سینکچری، یہِ چھُ گُجراتَس منٛز۔ داشی گام نیشنل پارک، یہِ چھُ جے اینڈ کے یَس منٛز۔ The great Himalayan national park, یہِ چھُ ہماچل پردیشَس منٛز۔ دِبروٗ سیکھوا نیشنل پارک، یہِ چھُ آسامَس منٛز۔ مِلروے اور پبا سینکچری، یہِ چھُ آسامَس منٛز۔ نامیری نیشنل پارک، یہِ چھُ آسامَس منٛز۔ مُختٔلِف مُختٔلِف چھِ، یِتھَے پٲٹھۍ چھِ مُختٔلِف نیشنل پارکز یِم ہِندوستانَس منٛز چھِ، یِم چھِ سٲری آمٕتۍ to preserve and protect the wildlife of India.